فطر الخلائق بقدرته ونشر الرياح برحمته وبسط الصخور بإعانته. ثم الصلاة والسلام على أشرف الأنبياء والمرسلين حبيب إله العالمين أبي القاسم المصطفى محمد. ثم الصلاة والسلام على فاطمة الزهراء سيدة نساء العالمين. ثم الصلاة والسلام على أمير المؤمنين علي بن أبي طالب. ثم الصلاة والسلام على أمير المؤمنين علي بن أبي طالب. ثم الصلاة والسلام على إمام الحسن والحسين سيدي شباب أهل الجنة. ثم الصلاة والسلام على إمام زين العابدين ومحمد باقر وجعفر الصادق وموسى كاظم وعلي الرضا ومحمد تقي وعلي النقي والحسن العسكري والحجة القائم المنتظر المهدي. اللهم صل على محمد وآل محمد. أما بعد، فقد قال الله تبارك وتعالى في محكم الكتاب: بسم الله الرحمن الرحيم. الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا وهو العزيز الغفور. صلوات. بہرحال، پاک پروردگار سُنٛد چھُ بوٚڑ شُکر، ییٚمۍ پاک پروردگار عالمن توفیق دیُت، مہلت دِژ، فرصت دِژ، یتھ بیٚیہِ أکِس پننِس نیک تہٕ حرمت وٲلِس رٮ۪تس منٛز، ماہِ محرم، اتھ منٛز امام حسین علیہ الصلوۃ والسلام سٕنٛز عزادٲری کرٕنۍ تہٕ بیٚیہِ امام حسین علیہ الصلوۃ والسلام سٕنٛدِس اتھ شانس منٛز مجلس برپا کرٕنۍ۔ بہرحال، شُکر چھُ یہِ امہِ کتھِ ہُنٛد کہِ پاک پروردگار عالم چھُ اسہِ ہِوٮ۪ن گۄناہ گارن چُنان امہِ خٲطرٕ کہِ أسۍ گژھو أکِس جایہِ جمع، یۄس جاے پاک تہٕ منزہ جاے چھِ، یۄس جاے پاک پروردگار عالمن پننہِ خٲطرٕ مشخص کٔرمٕژ چھِ اور اتھ جایہِ پننٮ۪ن افرادن، پننٮ۪ن تِمن مومنن بُلاوان اور اتھ جایہِ چھِ مومن خۄدایس کُن اتھٕ تُلِتھ دعا منٛگان اور پاک پروردگار چھُ یِمن ہُنٛد دعا قبوٗل کران۔ لۄکٕٹ کتھ چھنہٕ کینٛہہ کہِ اکھ شخص، اکھ مومن امام حسین علیہ الصلوۃ والسلامس پٮ۪ٹھ گِریہ کرُن تہٕ أمۍ سٕنٛز مجلس برپا کرٕنۍ، اتھ مجلس منٛز بِہُن۔ یۄس آیہ مبارکہ مےٚ تۄہہِ برونٛہہ کنہِ بیان کٔر، پاک پروردگار عالم اتھ آیہ مبارکس منٛز ارشاد فرماوان، مےٚ نہ کوٚر نہٕ موت تہٕ حیات خلق کینٛہہ، مےٚ کوٚر نہٕ موت تہٕ حیات پٲدٕ کینٛہہ، الا کہِ ژٕ کرکھ میٲنۍ عبادت۔ عبادت کیٛاہ چھِ؟ عبادت چھَنہٕ یِژٕے یٲژ کینٛہہ کہِ أسۍ پرو نماز، أسۍ تھاوو روزٕ، أسۍ کرو حج، أسۍ کرو زیارت، أسۍ کرو امر معروف نہی عن منکر۔ نہ، بلکہ مختلف انداز چھِ اللہ تعالیٰ أکِس مومنس دپان، ژےٚ چھے یہِ فرصت، ژٕ کر عبادت۔ لفظ عبادت چھُ آمُت، پاک پروردگار عالم چھُ ونان، مےٚ کوٚر نہٕ موت و حیات خلق کہِ امہِ غرضہٕ کہِ لیبلوکم ایکم احسن عملا، مےٚ چھُے ژےٚ امہِ موتہٕ ذٔریعہٕ، امہِ حیات ذٔریعہٕ امتحان کرُن، تاکہ ژٕ گوٚژھکھ اتھ امتحانس منٛز کامیاب گژھُن اور یہِ امتحان کامیاب گٔژھِتھ چھُے ژےٚ اجر عظیم لبُن۔ یہِ لیبلوکم چھُ آمُت استعمال کرنہٕ، یہِ لیبلوکم یعنی آزمٲیش۔ بہٕ کرے ژےٚ آزمٲیش حیات دِتھ، بہٕ کرے ژےٚ آزمٲیش موت دِتھ، بہٕ کرے ژےٚ آزمٲیش زندگی دِتھ، بہٕ ہٮ۪مے ژےٚ آزمٲیش یہِ زندگی نِتھ۔ مگر پاک پروردگار ذاتی ونان، لیبلوکم ایکم احسن عملا۔ بہٕ وٕچھٕ امتحان کٔرِتھ اتھ چانہِ زندگی منٛز ژٕ کۄس احسن عمل کرکھ، ژٕ کۄس بہتریٖن عمل کرکھ۔ لۄکٕٹ عمل چھنہٕ کینٛہہ کہِ ماہِ مبارک رمضان چھِ اَسہِ برونٛہہ کنہِ اور اَسہِ چھِ امام حسینٕنۍ عزادٲری کرٕنۍ۔ لۄکٕٹ کتھا چھنہٕ کینٛہہ، بوٚڑ بار امتحان چھُ أکِس مومنس خٲطرٕ۔ یہِ محرم کیٛاہ چھُ؟ پاک پروردگار عالم یتھ ماہِ مبارکس متعلق قرآن مجیدس منٛز ارشاد فرماوان، دپان، مےٚ ہسا چھِ 12 رٮ۪تھ خلق کٔرمٕتۍ۔ پیغمبر صلی اللہ علیہ وآلہ وسلم چھِ یتھ روایتہِ تہٕ یتھ آیتہِ مبارک تفسیر کران۔ تہٕ پاک پروردگار عالم محرم الحرام، یُس عظمت وول اور بلند مقام تھاون وول رٮ۪تھ چھُ۔ اتھ منٛز کیٛاہ کرُن چھُ؟ پاک پروردگار عالم اتھ منٛز حکم دِوان، اتھ ماہ محرم الحرامس منٛز، اے مومن، اتھ منٛز کر امتحانس منٛز گژھ کامیاب، اتھ منٛز کر عبادت، میٲنۍ عبادت کر، گریہ کر، ماتم دٲری کر، عزادٲری کر، پننِس نفسس حساب۔ اگر انسان پننِس نفسس حساب ہیٚیہِ، پننِس نفسس آسہِ تٔمِس پہچان گٔمٕژ، یہِ نفس کِتھ پٲٹھۍ چھُ مےٚ تیار کوٚرمُت، انسان چھُ فیل۔ انسانس تہٕ حیوانس چھنہٕ کٕہٕنۍ فرق۔ اگر نہٕ أکِس انسانس یہِ خبر آسہِ، مےٚ کۄس شکل، مےٚ کۄس ہیبت، مےٚ کۄس طور طریٖقہٕ چھُ پننِس نفسس تربیت کمہِ آیہِ چھم کٔرمٕژ۔ پاک پروردگار عالم کیٛاہ ونان؟ یہِ چھُ ماہ مبارک، حرمت وول رٮ۪تھ۔ یتھ منٛز کیٛاہ چھِ؟ حرمت رچھِنۍ۔ کٔمِس رچھِنۍ حرمت؟ ماہ محرمس مطلب کیٛاہ نیران؟ محرم یعنی پنُن پان بچاو، یعنی پنُن پان تھاو دوٗری کمو نِش؟ گۄنہو نِش۔ خۄدایس نزدیٖک گژھ۔ محرمات، یہِ چھُ محرماتو نِش درٛامُت۔ محرم یعنی محرمات، یعنی ژےٚ پٮ۪ٹھ یِم حرام چیٖز چھِ، یِمو نِش کر کنار، یِمن نِش گژھ دوٗر، یِمن نزدیٖک مہٕ گژھ کِہیٖنۍ۔ اور پاک پروردگار عالم یِمن ژورن رٮ۪تن منٛز یتھ عیٖد رٮ۪تس منٛز چھِ ونان کہِ اتھ ہسا چھِ عظمت یہِ کہِ ژٕ گژھکھ نہٕ اتھ ماہ مبارک رمضانس منٛز فتنہٕ تہٕ فساد تُلُن کینٛہہ۔ پاک پروردگار عالم دپان اسلامس منٛز ٲسۍ، اسلامس منٛز ٲسۍ ییٚمہِ ساتہٕ رسول خدا صلی اللہ علیہ وآلہ وسلم یا پیغمبر وٕچھان چھِ، واریاہ جنگ ٲسۍ گژھان، کٲفرن تہٕ مُسلمانن ٲسۍ جنگ گژھان۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم دپان پننِس اُمتس، اے میانہِ اُمت، اے میانیو مانن والیو، پاک پروردگار عالم چھِ یِمن رٮ۪تن منٛز، 12 رٮ۪تن منٛز ژور رٮ۪تھ حرمت وٲلۍ تھٲومٕتۍ، یِمن منٛز چھُ جنگ و جدال حرام۔ بچٲیِو پنُن پان یِمو ماہ مبارک، یِمن ماہ مبارکن نِش۔ ییٚمہِ محرمس منٛز بچٲیِو پنُن پان کمو نِش؟ یِمو جنگ و جدالو نِش۔ وۄنۍ وَنہٕ بہٕ پننِس نفسس، پننِس پانس وَنہٕ بہٕ، بہٕ کیٛاہ چھُس کران؟ بہٕ چھُس نا رسول خدا صلی اللہ علیہ وسلم سٕنٛدِس دیٖنس پٮ۪ٹھ کِنہٕ بہٕ چھُس بیٚیہِ کٲنٛسہِ ہٕنٛدِس دیٖنس پٮ۪ٹھ؟ بہٕ چھُس نا پننِس پاک پروردگار عالم سٕنٛدِس اَتھ فرمانس پٮ۪ٹھ عمل کران، یۄس آیہِ مبارکہ قرآن مجیدس منٛز چھِ، کہِ بچاو پنُن پان اَمہِ فتنہٕ تہٕ فساد نِش، اَمہِ لڑایہِ نِش، اَمہِ جنگہٕ نِش۔ کہن ہسا آسہِ ٹھیٖک، آرام سان ڈسکو آسہِ کرُن، أسۍ کرو یِکوَٹہٕ زَنہِ مۄہنی ڈسکو۔ اَسہِ آسہِ خانٛدرَن منٛز بَتہٕ کھیوٚن، یِکوَٹہٕ کھٮ۪مو۔ نہ چھِ وٕچھان بے نمٲزۍ، نہ چھِ وٕچھان شراب، نہ چھِ وٕچھان زٲلۍ، نہ چھِ وٕچھان کانٛہہ چیٖز۔ کہن رٮ۪تن چھِ آسان یِکوَٹہٕ۔ غور کر سٲنِس قومس۔ بٔہِم رٮ۪تھ یُتھُے واتان چھِ، وۄنۍ چھِ آسان ابتدا گژھنَے۔ فاطمۃ الزہرا سلام اللہ علیہا چھِ وۄنۍ آسان جنت البقیع ترٛاوُنَے، رسول خدایس چھُ آسان پنُن عمامہٕ والُنَے، اَسہِ چھُ آسان فتنہٕ تہٕ فسادن شیٖرمٕتۍ۔ مےٚ کَتَس چھُ کیٛاہ کَرُن چھُ؟ مےٚ کٔمِس چھُ مےٚ ہاوُن؟ مےٚ چھُے آز دیٖن کھوٚتمُت اَتہِ۔ پتہ نہ سا کُنی۔ کہن رٮ۪تھ آسان یِکوَٹہٕ۔ بٔہِم رٮ۪تھ یُتھُے ووت، فاطمہ زہرا سلام اللہ علیہا پننِس لولہٕ گوٚبرس خٲطرٕ وٕچھان کتَس چھُ یِوان سجاونہٕ امام بارگاہ، کتَس جاے یِوان سجاونہٕ۔ سُہ ترٛاوان فاطمہ الزہرا سلام اللہ علیہا، گژھان أمِس مومنس برونٛہہ کنہِ، أمِس جوانس برونٛہہ کنہِ، پننِس اتھس سۭتۍ چھُس اتھٕ لایان، پتہٕ چھُس آسان گریہ آسان برونٛہہ کنہِ کران۔ ژٕ چھُکھا میٲنِس حسین سٕنٛدِ خٲطرٕ، ژٕ چھُکھا میٲنِس علی اکبر سٕنٛدِ خٲطرٕ، ژٕ چھُکھا میٲنِس جناب زینب سلام اللہ علیہا سٕنٛدِ خٲطرٕ چھُکھا یہِ جنڈٕ لاگان؟ پتہٕ چھُکھ آسان ونان، بہٕ چھُس عزادار، میٖٹھۍ چھُس آسان بوسن اتھن دِوان۔ جناب فاطمہ زہرا چھِ آسان یِمن اتھن بوسہٕ دِوان، مگر بہٕ وَنہٕ أمۍ سٕے جوانس، کہن رٮ۪تھ اوسُکھ ژٕ بے نمٲزۍ، بٔہمہِ رٮ۪تہٕ کپٲرۍ تُلُتھ ژےٚ علم اتھس پٮ۪ٹھ؟ یہِ کیٛازِ پننِس نفسس ونان؟ یہِ کیٛازِ دیٖن بدنام کران؟ دیٖن چھُ اَکے چیٖزٕ سۭتۍ بدنام گژھان۔ ولایت چھِ أکسٕے چیٖزس منٛز ہاوٕنۍ۔ ولایت ہاو ژٕ نمازِ منٛز، ولایت ہاو ژٕ روزن منٛز، ولایت ہاو ژٕ تقویٰ، پرہیزگٲری، امر بالمعروف نہی عن المنکرس منٛز۔ رہبر چھا ونان نماز یِہوٚے، اَکُے چیٖز چھا ونان؟ رہبر کَتھ جایہِ چھُ، کُس رہبر، کُس مُجتہد، کُس عالمِ دیٖن چھُ ونان کہِ فلٲنۍ چیٖز چھُ کرُن، باقی چیٖز مہٕ کٔرِو کِہیٖنۍ، اَمے چیٖزٕ سۭتۍ گژھِ جنتس۔ پاک پروردگار۔ قرآنس منٛز ارشاد وضاحتاً ونان، یہِ ماہِ مبارک رمضان حرمت وول رٮ۪تھ۔ اتھ منٛز کر اے رسول خدا صلی اللہ علیہ وسلم پننِس قومس انذار کر، کھوژناوُکھ، دپُکھ، ہے، یہِ رٮ۪تھ ہا چھُ سُہ رٮ۪تھ یتھ منٛز آسہِ رسول خدا صلی اللہ علیہ وآلہ وسلم قبرِ منٛز درٛامُت۔ رٔچھِو یتھ رٮ۪تس، رٔچھِو حرمت۔ گوٚو کیٛاہ سٲنِس قومس؟ کاہن رٮ۪تن اگر أسۍ یِکوَٹہٕ کھٮ۪وان چٮ۪وان، بٔہمہِ رٮ۪تہٕ کُس آسہِ تاوان چٮ۪وان؟ کیٛاہ حالات آسان؟ کمن کمن دِمو جواب؟ ہے، اَسہِ ہسا چھِ فلٲنۍ چیٖز کران، اَسہِ چھِ وَنان فلٲنۍ مذاہب، فلٲنۍ فرقہٕ، فلٲنۍ مذہب دار، تِم چھِ وَنان یِم چھِ وٲشی۔ أسۍ چھِ وٲشی۔ أسۍ کَتھ منٛز چھِنہٕ وٲشی؟ أسۍ ہر کُنہِ چیٖزَس منٛز وٲشی۔ کَتھ چیٖزَس منٛز چھِنہٕ أسۍ وٲشی؟ پاک پروردگار وَنان، "وَجَعَلْنَاهُمْ أَئِمَّةً يَهْدُونَ بِأَمْرِنَا۔" مےٚ سوٗزۍ چانہِ خٲطرٕ، ہدایت خٲطرٕ انبیاء، اوصیاء، امام سوٗزۍ مےٚ چانہِ خٲطرٕ، تاکہِ ژےٚ کَرنَے تِم ہدایت، تاکہِ ژےٚ کَرنَے یِم ہدایت۔ کٔمِس تہِ چھُ یہِ سرمایہِ؟ مےٚ ہٲیتو تُہۍ، شیعو ورٲے کٔمِس تہِ چھُ یہِ سرمایہِ کہِ یِم 124,000 پیغمبر مانان چھِ، سۭتۍ سۭتۍ چھِ تِم 14 معصومن تہِ مانان۔ کٔمِس چھُ سا یہِ سرمایہِ؟ یہِ چھُ امام، کٔمِس تہِ چھُ یہِ سرمایہِ؟ امام علی ہیوٗ ہٲیتو مےٚ، کٔمِس قومس چھُ امام علی ہیوٗ امام؟ اَکہِ قومُک ؤنۍتو مےٚ ناو، کٔمِس قومس چھُ یُتھ ہیوٗ رہبر، امام حسین ہیوٗ رہبر، یُس درٛاو اَمہِ دیٖنہٕ خٲطرٕ، دیٖن بچاونہٕ خٲطرٕ علی اصغر تہٕ 6 رٮ۪تن ہُنٛد تُلُس۔ بہٕ چھُس پننِس بچس ونان، بس، ووت یہِ ماہِ مبارک، محرم الحرام، تُل فتنہٕ فساد۔ امام حسین ونان پننِس اولادس، علی اکبرس، اے علی اکبر، فتنہٕ تہٕ فساد گوٚژھ نہٕ وۄتھُن کِہیٖنۍ، وۄتھ نیر ییٚمہِ شہرٕ منٛز۔ أسۍ گژھو بیٚکِس شہرس۔ امام حسین علیہ الصلوۃ والسلام جناب حضرت قاسم علیہ الصلوۃ والسلام ونان، اے میانہِ بٲے سٕنٛدِ نشانی، وۄتھ تھوٚد، أسۍ نیرو ییٚمہِ شہرٕ منٛز۔ یہِ چھُ حرمت وول شہر، یہِ چھُ حرمت واجیٚنۍ زٔمیٖن، ییٚتہِ گژھِ نہٕ ناحق گژھُن، ییٚتہِ گژھِ نہٕ خوٗن ناحق گِرُن کینٛہہ۔ بلکہِ أسۍ نیرو ییٚمہِ جایہِ۔ مےٚ کۄس حرمت ہرٲچھ امام نیرنس؟ حضرت قاسم علیہ الصلوۃ والسلام، حضرت علی اکبر سٕنٛدِس اتھ حرمتس کیٛاہ حرمت چھُس بہٕ دِوان؟ پتہٕ چھُسا بہٕ دٔگۍ نِوان، پتہٕ چھُسا بہٕ، پتہٕ چھُنہٕ مےٚ کیٛاہ کیٛاہ چھُ آسان، وُنہِ چھُ آسان تھپھ کرنَے، تَمہِ ساتہٕ نہٕ ہٮ۪س کَرِ، تٔمۍ سٕنٛز گردن تہِ پتہٕ تھوٚد۔ بِأَمْرِنَا، يَهْدُونَ بِأَمْرِنَا۔ یِم زِندٕ امام چھِ اَسہِ برونٛہہ کَنہِ۔ مےٚ چھُ یہِ یقیٖن، بہٕ چھُس آسان پانہٕ وَنان، راتھٕے یہِ، وۄنۍ گوٚو أسۍ وٕنکیٚس کۭژاہ، بہٕ چھُس نہٕ اَتھ راتھٕے۔ راتھٕے یُس یہِ امام زمانہ عجل اللہ تعالیٰ فرجہ سٕنٛز پٮ۪ٹھ یُس یہِ فرماندے درٛاو، اَتھ منٛز واقعہ بوٗزِو، اَتھ دِیٖزیو دھیان اور أزکہِ پٮ۪ٹھ تھٲیزیو یِہوٚے نیت اَسہِ گژھِ یِہوٚے نیت آسٕنۍ دِلَس منٛز۔ تُہۍ وٕچھِو، اگر اَسہِ یہِ نیت تھٲو سٲنِس ماتمَس منٛز، سٲنِس عزادٲری منٛز، سانہِ ہر أکِس کامہِ یی مَزٕ، لطف اور بیٚیہِ یی شیطان سانٮ۪ن کامٮ۪ن منٛز یی دخالت کران۔ اور بیٚیہِ کرِ أکِس عام اِنسانَس نہٕ کینٛہہ، أکِس یُس بد سے بدتر اِنسان آسہِ، تٔمِس تہِ تَرِ فِکرِ، شیطان چھُ پھلٲنۍ اِنسان۔ سرا فرمندس منٛز ٲسۍ ساسہٕ بٔدۍ بچہِ۔ ساسہٕ بٔدۍ بچہِ ٲسۍ، یِمن یہِ ترانہ اوس ونُن، یِمن یہِ امام زمانہ سٕنٛدِس ناوس پٮ۪ٹھ یہِ ترانہ اوس پرُن۔ اتھ منٛز ٲس اکھ بچی، ونان چھِ ونن وول، یہِ ہسا چھِ 6-7 ؤرین ہٕنٛز، 7 یا 6 ؤرین ہٕنٛز بچی۔ ییٚمہِ ساتہٕ یہِ ترانہ ختم گوٚو، مۄکلیو، اختتامس پٮ۪ٹھ ووت، تمام ٲسۍ پان پانُن کُن نیران۔ یہِ بچی ٲس ودان، یہِ ٲس گِریہ کران۔ 6 ؤرین ہٕنٛز، 7 ؤرین ہٕنٛز بچی ٲس گِریہ کران۔ نہ 70-80 ؤری گُزریمٕتۍ، 90 ؤری گُزریمٕتۍ، صرف یہِ ید تہٕ فتنۃ الفساد۔ وۄنۍ کیٛاہ تٔمِس اِنسانَس فرق، ییٚمۍ علی علیہ الصلوۃ والسلام سُنٛد حکوٗمت، علی علیہ الصلوۃ مجبوٗر کوٚرُن مولا علی علیہ الصلوۃ والسلام 25 ؤرین گرِ بیٚہنَس۔ تٔمِس تہٕ مےٚ چھَنہٕ کٕہٕنۍ فرق۔ یُس علی مرتضیٰ، ییٚمِس سٕنٛدِ خٲطرٕ دُنیا آو خلق کرنہٕ، رسول خدایَن اعلان کوٚر غدیٖر خُمس منٛز، تَمہِ پتہٕ علی مرتضیٰ گوٚو 25 ؤرین منٛز اَتھ گرس منٛز بیٚہنہٕ خٲطرٕ۔ تٔمِس ییٚلہِ یہِ علی مرتضیٰ گرِ بیٚہنو، تٔمِس تہٕ مےٚ چھَنہٕ کٕہٕنۍ فرق۔ اگر بہٕ یہِ عمل آسہٕ نہٕ کران، اگر نہٕ میٛٲنۍ نیت صحیح آسہِ۔ یہِ سلمان سلام فرمان دے، ییٚمہِ ساتہٕ مۄکلٲوِتھ 6 ؤرِش، 7 ؤرِش بٔچی ٲس گِریہ کران، وَدان ٲس، دَپان، یِہوٚے ییٚمہِ سلام فرمان دے کوٚر، یہِ گوٚو أمِس نِش وٕچھُن۔ تمام ییٚلہِ پنٕنۍ پنٕنۍ نیران، یہِ وٕچھُن یہِ بٔچی وَدان، گوٚو أمِس نِش۔ بصیرت چھِ وَنان أتھۍ، أچھ چھِ وَنان أتھۍ۔ اِنسانَس گژھِ آسُن ہر چیٖزَس پٮ۪ٹھ نظر۔ ییٚمہِ ساتہٕ یہِ گوٚو، عرض کوٚرنَس، اَتھس کَلَس پٮ۪ٹھ تھوٚونَس اَتھٕ۔ پننہِ جایہِ کوٚرُن گُمان، پننہِ جایہِ سوٗنٛچُن۔ دوٚپُن، شاید چھُ بٔچی گوٚمُت کیٛاہ تام ہدر۔ بٔچی گوٚو کیٛاہ تام ہدر، گوٚو کیٛاہ تام بٔچی۔ شاید چھَنہٕ یہِ فوٹوَس منٛز آمٕژ، شاید چھُ أمِس کُس تام روومُت، شاید چھِ أمِس یہِ پننہِ جایہِ، بہٕ آیَس نہٕ اَتھ ٹی وی یَس کُن۔ سکریٖن ٲس چلان، اَتھ منٛز آو نہٕ میون فوٹو۔ توجہ سان بوٗزِو، خصوٗصاً چھُس بہٕ پننٮ۪ن جوانن ونان، تۄہہِ پٮ۪ٹھ چھو حضرت علی اکبر سٕنٛز نظر، اور أمِس سۭتۍ تھٲیزیو أزکہِ پٮ۪ٹھٕ واسطہٕ، تھٲیزیو أمۍ سۭتۍ کُن کٔرۍزیو نظر، علی اکبر سُنٛد۔ عزیزانِ گرامی، ییٚمہِ ساتہٕ أمۍ ووٚننس، دوٚپنس، ژٕ آیَکھ نہ فوٹوَس منٛز کِہیٖنۍ، کانٛہہ مُشکِل چھا؟ ووٚننس واریاہ کینٛہہ، بٔچی چھَنہٕ یورٕ وَنان جواب کِہیٖنۍ۔ وَدان وَدان ووٚننس، دوٚپنس، یُتھُے مےٚ کوٚر سلام فرمان دے، بہٕ اوسُس یورٕ سلام کران، وقتُک امام اوس مےٚ، امام زمانہ برونٛہہ کنہِ، تٔمۍ کوٚر میانہِ سلامہِ جواب۔ تٔمۍ دیُت میانہِ سلامہِ جواب، بہٕ وَنہٕ ہا پننِس اے نفسا، ژےٚ گٔے 60 ؤری زندگی کران، ژےٚ گٔے 60 ؤری حسین حسین کران، 7 ؤری بچِش، بچی دِتَے پانس، کر پانس فرق، کر پانس فرق، تٔمِس کر پانس فرق۔ 7 ؤری بچی وُنہِ چھَنہٕ بالغ تہِ کِہیٖنۍ۔ أمِس کٔر وقتٕکۍ امامن اکھ دیُتنس دیٖدار، بیٚیہِ کوٚرنس سلامہِ جواب۔ بہٕ کیٛاہ چھُس وَنان؟ بہٕ ہسا چھُس وۄنۍ کانٛہہ رَٹن خبر کَتہِ، پَتہٕ چھُس بہٕ علم کران۔ اَتھ علمہِ کُس کیٛاہ کَرو؟ اَتھ کیٛاہ وَنہِ؟ اَتھ ہے شخص وٕچھان چھِ آسان۔ اَتھ ہے وٕچھان چھِ آسان۔ وہ اعتقاد گوٚو ختم۔ اَصل ووٚنمُت نہٕ کُنہِ چیٖزَس مطلبٕے۔ اَسہِ چھُنہٕ سَمجھٕے یِوان، أسۍ کَتھ نہجَس کُن نِوان۔ مےٚ یہِ وقتہٕ کہِ امام، بہٕ کَرٕ اَتھ کُن گِریہ۔ بہٕ وَنہٕ پَنُن جان تہِ۔ أمۍ مےٚ کوٚر بیٚیہِ 30 ؤری گُزرے۔ ژےٚ سۭتۍ اے امام، وقتہٕ کہِ امام۔ مےٚ تہٕ أمِس کیٛاہ فرق؟ مےٚ ووٚنُکھ نہٕ ژٕ زانٛہہ وعلیکم السلام۔ مےٚ ہووُتھ نہٕ زانٛہہ دیٖدارا۔ یی چھےٚ مےٚ گۄناہ گٔمٕتۍ۔ یِہُنٛد چھُ دَپان فتنن فسادن سۭتۍ۔ بہٕ خوٗن ہاران چھُس، بہٕ پننہِ قلم انہٕ، پننہِ جسم انہٕ حسین سٕنٛدِس ناوس پٮ۪ٹھ، علی اکبر سٕنٛدِس ناوس پٮ۪ٹھ، بہٕ چھُس نیت کران، بہٕ چھُس یہِ خوٗن ہاران۔ بیٛاکھ چھُ اوٚش ہاران، بیٛاکھ چھُ کُٹھہِ کُٹھہِ دِوان، بیٛاکھ چھُ پلون جامن چاکھ دِوان۔ مگر بہٕ وَنہٕ ہا پننِس امامس، دَپس میانہِ امامن مےٚ کۄس کمی روٗز؟ امام ما وَنہِ مےٚ، ہے، ژٕ ہا چھُکھ کران یہِ، مگر میانہِ خٲطرٕ چھُکھ نہٕ کران کِہیٖنۍ، چھُکھ نہٕ، پانہٕ پانَس سۭتۍ چھُ، پننِس مطلبس سۭتۍ چھُ، پننِس فتنہٕ فسادس سۭتۍ چھُ۔ علی مرتضیٰ علیہ الصلوۃ والسلام نہج البلاغس منٛز، یُس مےٚ یہِ نہج البلاغُک گۄڈٕنیُک خطبہٕ پوٚرمو، دپان اکھ جملہٕ، دپان سٔنِو اکھ جملہٕ، علی مرتضیٰ دپان اکھ جملہٕ سٔنِو۔ عزیزانِ گرامی، پتہ چھُو کُس ہیوٗ جملہٕ؟ وقت محدود، وقت چھی کم، پتہٕ چھِنہٕ کاری موت۔ وقت چھی کم، اتھ وقت کِس، اتھ کم وقتس کُس فٲیدٕ زیادٕ؟ أمۍ برونٛہہ چھُ واقعہ بیان کوٚرمُت، بہٕ کرٕ نہٕ آز زیادٕ چھُنہٕ آز پَرُن کینٛہہ، بس کینٛہہ وقت گوٚو زیادٕ، تاکہِ آز بۄچھِ لٔگۍ۔ مگر تِمہٕ یِم کربلا کِس میدانس کُن وٕنکیٚس پکان چھِ، روایت چھِ اکھ، اکھ روایت چھِ تِم وٲتۍ اتھ کربلا کِس میدانس منٛز، مگر اکھ غم ہٮ۪تھ ٲسۍ پکان، حضرت مسلم سُنٛد غم ہٮ۪تھ ٲسۍ پکان اتھ کربلاہس۔ حسینس اوس بوے آمُت شہیٖد کرنہٕ۔ اتھ لشکرس منٛز ٲس حضرت مسلم سٕنٛدۍ بچہِ تہِ۔ تِم بچہِ ٲسۍ گرٕ پتہٕ گرٕ پھیران، مگر اتھ حسینس سۭتۍ ٲس اکھ بچی حضرت مسلم سٕنٛز، سۄ ٲس وتہِ وتہِ کران، "بابا، بابا"، سۄ ٲس بابس ژھانڈان۔ مگر عزیزانِ گرامی، مےٚ چھُ اکھ جملہٕ ونُن، سُہ گوٚو یہِ۔ أسۍ وَدان کیٛازِ؟ اَسہِ کیٛازِ نہٕ آمُت سمجھ أسۍ کیٛازِ وَدان؟ أسۍ کیٛازِ گِریان؟ أسۍ کیٛازِ امام بارن منٛز جمع سپدان؟ أسۍ کیٛازِ یہِ علم تُلان؟ أسۍ کیٛازِ جلوس کران؟ أسۍ کیٛازِ کران؟ پننِس، مےٚ چھا کوٚرمُت زانٛہہ سوال پننِس نفسس، بہٕ کیٛازِ چھُس یہِ کران؟ اکھ روایت، اکھ جملہٕ، سُہ گوٚو یہِ کہِ یہِ علم چھُس تُلان بہٕ، بہٕ چھُس ظُلمس خلاف۔ بہٕ یہِ درٛوگ تُلان چھُس، بہٕ چھُس ستمس خلاف، بہٕ چھُس ظٲلمس خلاف، بہٕ چھُس وقتہٕ کِس فتنہٕ فساد تُلن وٲلِس خلاف۔ یہِ عزادٲری، یہِ چھُ اکھ جوہر، یہِ چھُ اَسہِ دیُت اکھ امام حسین سُنٛد، خۄداے سُنٛد۔ یہِ چھُ اکھ سُہ قۭمتی اکھ نگیٖنہٕ، اکھ رٲچھ کرٕنۍ، یہِ چھُ واریاہ سخت۔ پاک پروردگار عالم قرآنس منٛز فرماوان، "ان الشیطان لکم عدو فاتخذوہ عدوا۔" شیطان چھُ کھُلم کھُلا چون دشمن۔ یی نہٕ ژٕ سُہ شیطان کینٛہہ، بلکہِ بغلس منٛزٕے سایڈس ٲسِتھ بِہِتھ، لیفٹس ٲسِتھ بِہِتھ، پننُے ہیوٗ شخص، یہِ چھُے ژےٚ وقتُک شیطان، یہِ چھُے زِندٕ جاوید شیطان۔ یہِ چھُے زِندٕ شیطان چھُے ژےٚ، یہِ چھُے ژےٚ پانسٕے سۭتۍ بِہِتھ۔ فاتخذوہ عدوا، تس تہِ تھاوُن یہِ دشمن۔ یہِ چھُے ژےٚ کھوژناوان، یہِ چھُے ژےٚ لالچ دِوان، یہِ چھُے ژےٚ یِمن فتنن فسادن منٛز ترٛاوان۔ فاتخذوہ عدوا، یہِ نہٕ أمِس سۭتۍ دوستی کران، ژٕ تہِ تھاوُن یہِ دشمن، ژٕ تہِ بناوُن یہِ دشمن۔ مگر بہٕ کیٛاہ کران؟ یہِ شیطان کیٛاہ وَنان چھُ مےٚ؟ وۄتھو، دوٚیمِس فون، بہٕ چھُس دِوان۔ پاک پروردگار وَنان اَتھ ہِوِس اِنسانَس کہِ اگر شیطان کی اَتھ محفل، اَتھ مجلس منٛز گژھِ، اصبر، اَتھ منٛز کر اصبر، اَتھ منٛز کر ژٕ صبر۔ اَمر چھُس کران صبر کر اَتھ منٛز۔ اگر ژٕ صبر کوٚرُتھ اَتھ منٛز، کٲنٛسہِ ہٕنٛز لیٚکھ برداشت کر، کٲنٛسہِ ہٕنٛز ٹھوٹھ برداشت کر، کٲنٛسہِ ہٕنٛز ٹھوٹھ کرٕنۍ، کٲنٛسہِ ہٕنٛز طعنہٕ دِنۍ، اگر ژےٚ صبر کوٚرُتھ اَتھ پٮ۪ٹھ، پاک پروردگار وَنان قرآنَس منٛز، بہٕ قرآن پیغمبرَس نٲزِل کران اَکھ آیت، پوٗرٕ قرآن کران اَکھ، قرآنٕچ اَکھ آیت، اَکھ سوٗرٕ کران نٲزِل۔ انا اعطیناک الکوثر۔ اے پیغمبر، مےٚ کوٚرمے ژےٚ کوثر عطا۔ کمہِ پتہٕ ووٚننس؟ ییٚمہِ پتہٕ پیغمبرس لُکھ ٲسۍ طعنہٕ دِوان، اے پیغمبر، ژٕ ہا بے اولاد، ژےٚ نہ اولاد۔ ٹھوٹھ ٲسِس دِوان، ژھۄٹھ ٲسِس ترٛاوان پٮ۪ٹھ، طعنہٕ ٲسِس دِوان۔ تَمہِ پتہٕ کیٛاہ ووٚننس؟ ٲخری آیت، ان شانئک هو الابتر۔ یِم ژےٚ طعنہٕ دِوان چھِ، یِم ژےٚ اذیت عذاب دِوان چھِ، یِمے روزن ابتر، یِمے روزن بے اولاد، یِمنٕے روزِ نہٕ کینٛہہ۔ تِم چھِ، تاریخ چھِ گواہ۔ پیغمبرس زایہِ فاطمہ زہرا کٔرنس کوثر عطا، اور یِم طعنہٕ ٲسۍ دِوان پیغمبرس، تِم روٗدۍ بے اولاد، تِم روٗدۍ ناقص، تِم روٗدۍ اڈلٔکھی، تِمن آو نہٕ نسلٕے بوٚمُت۔ مگر کیٛاہ کوٚر پیغمبرن؟ صبر کوٚر پیغمبرن۔ التماس اکھ، گُزٲرِش اکھ، پننٮ۪ن مجلسن، محفلن منٛز یتھ جایہِ گژھُن آسہِ، چاہے اگر اَسہِ چایہِ دام چیٚنہِ آسہِ گژھُن، تتھ گژھِ کرٕنۍ، کرن وول تہِ، چنہٕ وول تہِ، دِنہٕ وول تہِ، ییٚمِس یہِ اتھٕ یی تہِ، سُہ گژھِ کرٕنۍ أزکہِ پٮ۪ٹھ نیت۔ کران چھِو تُہۍ ہمیشہِ، بہٕ چھُس پننِس نفسس ونان، بیٚیہِ تۄہہِ خٲطرٕ تکرار۔ قربة الی اللہ۔ خۄداے سُنٛد، خۄداے سٕنٛز رضا خٲطرٕ۔ اگر بہٕ کانٛہہ کتھ تہِ کرٕ، خۄداے سٕنٛز رضا خٲطرٕ۔ اگر بہٕ کھٮ۪مہٕ، خۄداے سٕنٛز رضا خٲطرٕ۔ اگر بہٕ کٲنٛسہِ دِمہٕ، خۄداے سٕنٛز رضا خٲطرٕ۔ اگر یہِ کٲم اَسہِ گٔے اور صحیح پٲٹھۍ گٔے، نیت خالصانہ گٔے، سٲنۍ عبادت چھِ قبوٗل۔ سون وقتُک امام کیٛاہ؟ سون امام حسین تہِ کرِ سٲنۍ زیارت قبوٗل۔ مگر تُہۍ وٕچھِو حسین مظلوم کربلا، لقمان ونان، دپان، پننِس بچس کران نصیحت، اے لقمان، لقمان ونان پننِس فرزندس، اے میانہِ فرزندا، بہٕ ونے کتھ اکھ زٕ۔ دوٚپنس، کیٛاہ؟ میانہِ بابا کیٛاہ؟ دوٚپنس، وقتُک امام، أمِس پیروی کرٕنۍ، أمۍ سٕنٛز اطاعت کرٕنۍ، یتھ چھُ وٲجِب۔ بہلول دانا أمِس ونان ٲسۍ، بہلول، یعنی أمِس ٲسۍ ونان لوٗکھ، یہِ چھُ پاگل۔ یہِ گوٚو اَکہِ ساتہٕ مقبرس پٮ۪ٹھ، خبر ووٚنمُت تہِ چھُم، اَتہِ چھُ موضوعس سۭتۍ ٹچ۔ وقتٕکۍ امامس پٮ۪ٹھ چھُس بہٕ ونان۔ ییٚمہِ ساتہٕ یہِ مقبرس پٮ۪ٹھ کھوٚت، یہِ اوس اَتہِ مقبرس پٮ۪ٹھ قبرن منٛز۔ قبرن منٛز یِم لُکھ شٔنگِتھ اوس، اوس یِمن سۭتۍ کتھٕ کران۔ دپان اوسُکھ، "اے حیاتو، اے زِندٕ والیو، اے اِنسان، یِم زِندٕ یِمن قبرن منٛز چھِ زِندٕ اِنسان، یِمن سۭتۍ اوس یہِ کتھٕ کران۔ تُہۍ چھِوا میون بوزان؟" یہِ اوس یِمن سۭتۍ کتھ کران۔ لُکو وُچھ بہلول کتھٕ کران مقبرس۔ لُکن کوٚر یقیٖن پننہِ اَڑٮ۪ن، یہِ ہسا چھُ دیوان۔ یہِ کیٛاہ کران مردن سۭتۍ کتھ؟ مگر بہلولس چھُ ہاوُن امام۔ امام سٕنٛز فرمان بردٲری ہاوُن چھُ بہلول۔ بہلول کیٛاہ کران کٲم؟ دوٚپنَکھ، "ہیو، یُتھ یہِ وَنان چھُ، أسۍ چھِ زِندٕ، تُہۍ ٲسِو زِندٕ کِہیٖنۍ۔ یِم ما چھِ زِندٕ یِمَن قبرَن منٛز؟" دوٚپُس، "کر ثٲبِت؟" دوٚپُس، "بہٕ دِمو ثٲبِت کٔرِتھ۔ تۄہہِ درمیان امام یِوان، تۄہہِ چھُو سُہ وَنان خۄداے سُنٛد آیتہٕ تۄہہِ برونٛہہ کَنہِ کران بیان۔ بیٚیہِ چھُ وَنان، بہٕ چھُسو وقتُک امام۔ تُہۍ چھِو تٔتی اِنکار کران۔ دِلہٕ مٔنٛزۍ چھُو آسان وَنان، ہے، یہِ کُس امام؟ کَتیُک امام؟ یہِ کیٛاہ وَنان؟" أمۍ سٕنٛدٮ۪ن آیتن چھُ أتی ٹھُکراوان، أمۍ سٕنٛزن کتھن چھُ أتی ٹھُکراوان۔ ؤلِو مقبرس پٮ۪ٹھ۔ بہٕ چھُس یِمن وَنان، بہٕ چھُسو تُہُنٛد ؤلی۔ یِم چھِنہٕ یورٕ کِہیٖنۍ وَنان۔ بہٕ چھُس یِمن یۄس تہِ کتھ وَنان، یِمن مٔیتن، یِم چھِنہٕ بِلکُل کِہیٖنۍ وَنان، چھِ سٲلِم ژھۄپہٕ کٔرِتھ بوزان میٲنۍ۔ دیُتنکھ اِشارٕ، تُہۍ نا وقتہٕ کِس امامس تابع کِہیٖنۍ، فقط چھُو زبانہِ وَنان، امام، امام، امام۔ یہِ کیٛاہ کرِ؟ یہِ وَنُن وَنُن کرُن۔ امام پرزناوُن، امام سٕنٛدِس حُکمس پٮ۪ٹھ عمل کرٕنۍ، یہِ چھُ اصل چیٖز۔ دوٚیِم، تُہۍ یا امامس سۭتۍ حسد تہِ کِہیٖنۍ نہٕ کران۔ تُہۍ چھِو امام سُنٛد بغض۔ تُہۍ چھِو وَنان، یہِ چھِ آو امام اورٕ کتھ وَنہِ، تُہۍ چھِو وَنان، "اے، آو وقت ضایع کرنہٕ۔ اے، أسۍ کھٮ۪مو بتہٕ، آو امام فرماونہِ، آو امام تبلیغ کرنہِ۔" تُہۍ وٕچھِو، یِمن قبرن پٮ۪ٹھ چھُ بِہِتھ بہٕ، بہٕ ییٚمہِ ساتہٕ ییٖتِس کالس یِم رٹہٕ، یا یُتھُے بہٕ یِمن نِش چھُس یِوان چھُس، یِمن قبرن پٮ۪ٹھ، یِم چھِ خۄش گژھان۔ یِم چھِ خۄش گژھان۔ ہاوان چھُکھ اکھ کتھ۔ اَمہِ پتہٕ دوٚپنکھ، بوٗزِو بیٛاکھ کتھ۔ یُتھُے بہٕ نیران چھُس ییٚمہِ مقبرٕ پٮ۪ٹھٕ، یِمن سۭتۍ کتھ باتھ کٔرِتھ، پتہٕ چھُس نیران۔ یِم چھِنہٕ مےٚ پٔتۍ کِنۍ نہ غٲبت کران، نہ چھُ میون حسد تھاوان، نہ چھُ کیٖنہٕ تھاوان، نہ چھُ اکھ أکِس سۭتۍ فتنہٕ فساد تُلان، نہ چھُ اکھ أکِس سۭتۍ غٲبت کران۔ اصلاً چھِنہٕ یِم بالکل کِہیٖنۍ کران۔ یِمن ییٚمہِ ساتہٕ أمِس بوزُن آسہِ، سُہ چھُ بوزان، تتھ پٮ۪ٹھ عمل کران۔ تۄہہِ درمیان امام یِوان، سُہ چھُ نیران کتھ کٔرِتھ، تُہۍ چھِو غٲبت تہِ کران، تُہۍ چھِو حسد تہِ کران، تُہۍ چھِو کیٖنہٕ تہِ کران، تُہۍ چھِو سٲلِم چیٖز۔ اَمیُک مطلب گوٚو، تُہۍ چھِو نہٕ زِندٕ کینٛہہ، بلکہِ یِم چھِ زِندٕ۔ امام سٕنٛز اطاعت کرٕنۍ، یہِ گوٚو زِندٕ انسان آسُن۔ امام رضا علیہ الصلوۃ والسلام چھُ بیان کران اکھ واقعہ، دپان، شیٚیِم امام تہٕ پوٗنٛژِم امام سا اوس مسجدِ منٛز۔ یُتھُے مسجدِ منٛز ژاو، اَتہِ ٲسۍ مےٚ ہی نادان خبر کۭتیاہ۔ اللہ اکبر، تسبیح اتھس کیٛاہ؟ گرن منٛز بِہِتھ، علامت دار بٔنِتھ، ٲسۍ اتھ محفلن منٛز یِوان، کُنہِ ساتہٕ مسجدِ منٛز اورٕ یورٕ کران، گرن منٛز۔ ہُہ چیٖز کٔرِو، یہِ چیٖز کٔرِو، یپٲرۍ کٔرِو، ہُپٲرۍ کٔرِو۔ یِتھی ٲسۍ واریاہ فرمان حُکُم کرن وٲلۍ۔ امام ونان، امام رضا، دپان پیغمبرس نِش چھِ مےٚ یہِ روایت نقل کٔرمٕژ، مےٚ تام وٲژمٕژ۔ ونان، اتھ مجلس منٛز، اتھ مسجدِ منٛز زٕ امام، پوٗنٛژِم امام تہٕ شیٚیِم امام۔ ابو بصیرس ونان، اے ابو بصیر، ابو بصیر اوس امام سُنٛد خٲدِم، دۄنوٕنی امامن۔ ابو بصیر، ژٕ یِمن لُکن وَن تہٕ دَپُکھ، اَسہِ درمیان چھُ امام۔ اَسہِ درمیان چھُ وقتٕکۍ امام۔ ییٚلہِ ابو بصیر گوٚو، آو مےٚ نِش، مےٚ نِش نادانس نِش، دوٚپمَس، "اے، یَتھ منٛز آو امام۔" دوٚپمَس، "کَتہِ؟" سُہ اوس یہِ اوس نہٕ بِہِتھ۔ دوٚپمَس، "ہے، اَتے، ژٕ کیٛاہ وَنان امام؟ کَتہِ؟ اَسہِ درمیان چھُ امامٕے۔" امامٕے یِوان۔ یِتھَے پٲٹھۍ ابو بصیر گوٚو سارنٕے۔ دوٚپُن، امام آو، ہُتہِ کیٛاہ امام؟ ہُتہِ کیٛاہ؟ زٕ زٕ امام اوسُکھ بِہِتھ۔ تِمن نہٕ یِوان اَتھِ کِہیٖنۍ۔ امام ابو بصیر آو واپس امامس نِش۔ دوٚپنس، امام، بہٕ ہسا اوسُس پرٛٮ۪تھ أکِس شخصس، یِمن دَپان، اَسہِ چھُ یِوان امام اَتھِ کِہیٖنۍ۔ أتھۍ دوران آو اکھ نابینا شخص، ژاو اَتھ مجلس منٛز۔ اَنہِ گوٚٹ، أمِس نہٕ أچھن گاشی۔ یہِ ژاو اَتھ مجلس منٛز۔ امامن ووٚن ابو بصیرس، اے ابو بصیر، گژھ أمِس نابینس نِش، أمِس چھُ ناو ابو محفوظ چھُ أمِس ناو، گژھُن دَپُس، اَتھ مجلس منٛز چھِ زٕ امام۔ ابو بصیر یُتھُے أمِس نابینا، ابو بکر نِش گوٚو۔ صلوات پٔرِو۔ صلی علی محمد وآل محمد۔ ہاں؟ دوٚپنَس، ابو مکحوٗل، اَتہِ زَن نیران اِمام، یہِ کُس وَنان؟ ابو بصیر۔ ابو مکحوٗل ووت یورٕ ابو بصیرس۔ ابو بصیر، ژٕ چھُکھا مےٚ نابیٖنَس امتحان کران؟ اَسہِ درمیان چھا اِمام تہِ کِہیٖنۍ؟ بہٕ وَنے، یَتھ محفِل تہٕ یَتھ مسجد منٛز، یَتھ جایہِ چھِ زٕ اِمام وقتٕکۍ۔ یہِ کُس حظ وَنان؟ نابینا شخص حظ وَنان، دَپان، یَتھ درمیان، اَسہِ درمیان چھِ وقتٕکۍ زٕ اِمام بِہِتھ۔ دوٚپنَس ابو بصیرن، ژےٚ نے گاشی أچھَن، ژےٚ کَپٲرۍ آے اَتھِ؟ ژےٚ کَپٲرۍ آے اَتھِ؟ یِمن أچھ چھِ، یِمن آو نہٕ وقتُک اِمامٕے اَتھِ۔ ژےٚ کِتھ پٲٹھۍ آے اَتھِ؟ دوٚپنَس، ابو مکحوٗلن ووٚنُس، دوٚپنَس، اے ابو بصیر، اَمہِ خٲطرٕ چھَنہٕ یِم أچھ ضوٚرَتھ کینٛہہ، اَمہِ خٲطرٕ چھِ یہِ أچھ ضوٚرَتھ آسان۔ مےٚ وُچھ ییٚمہِ أچھِ سۭتۍ اِمام چھُ یَتھ جایہِ اَسہِ درمیان۔ دوٚپُس، بیٚیہِ ما چھے کانٛہہ علامت؟ دوٚپنَس، آ، بہٕ وَنے بیٛاکھ علامت تہِ۔ مےٚ کِتھ پٲٹھۍ لوٚگ پَتہ ییٚتہِ چھُ اِمام؟ دوٚپنَس، یُتھُے بہٕ نیٚبرٕ اوسُس پَکان، مےٚ وُچھ آسمان پٮ۪ٹھٕ برابر یَتھ مسجد تام نوٗرٕے یوت نوٗر۔ مےٚ گوٚو اَمہِ سۭتۍ تہِ شک، شک نہٕ کینٛہہ، یقیٖن گوٚو کہِ مےٚ چھُ یَتھ اَسہِ درمیان چھُ اِمام۔ صلی علی محمد و آل محمد۔ ابو بصیر وَنان، دَپان، ہیو، مےٚ منٛز گژھان اضافہٕ علمس۔ بہٕ وَنہٕ ابو مکحوٗلس، أمِس نابیٖنس، بیٚیہِ ما کانٛہہ علامتا کہِ ییٚمہِ سۭتۍ اِمام ژےٚ پرٛزناوِ آے۔ اَتہِ لوٚگُے پتہ اِمام چھُ ییٚتہِ۔ ابو بصیر وَنان ابو مکحوٗلس، مکحوٗل، بیٚیہِ چھا کانٛہہ علامت؟ دوٚپنَس، آ، بیٛاکھ علامت، تَمہِ سۭتۍ تہِ لوٚگُم پتہ، اَسہِ درمیان چھُ وقتٕکۍ اِمام۔ دوٚپنَس، آ۔ دوٚپنَس، ژورو طرفو چھِ ییٚمہِ مسجد سٲرسٕے مُشک اطہر، تَمہِ سۭتۍ تہِ لٔجِم پتہ کہِ اَسہِ درمیان تہٕ یَتھ علاقس تہٕ یَتھ مسجد منٛز چھِ زٕ اِمام۔ نہ چھُ مےٚ یِوان یِمو أچھو اَتھِ اِمام، نہ چھُ مےٚ یِوان یِمو أچھو اَتھِ اِمام، نہ چھُ مےٚ یِوان نوٗر اَتھِ، نہ چھُ مےٚ یِوان مُشک۔ بہٕ چھُس دَپان پنٛنِس پانَس، بہٕ چھُس سردارِ ملت شیعہ۔ ہہ؟ بہٕ چھُس نٮ۪مازِ گوٚژھمُت تور دِوان گرِ، بہٕ بنیومُت سردار۔ وقتہٕ کِس اِمام سٕنٛز پیروی چھِ وٲجِب۔ سُہ وقتُک اِمام، ییٚمِس سۭتۍ اَسہِ پگاہ تُلان۔ سُہ اِمامِ زمانہ عجل اللہ تعالیٰ فرجہ آسہِ وٕنکیٚس اَسہِ درمیان، کیٛاہ پتہ کٔمِس نِش آسہِ۔ تصور کرُن چھُ ضروٗری۔ فاطمہ زہرا آسہِ درٛامٕژ، سۄرگہٕ آسہِ درٛامٕژ، رسولِ خدا آسہِ پنُن عمامہٕ ترٛٲوِتھ آمُت۔ اَسہِ درمیان آسن یِم اِمام آمٕتۍ۔ حسینس چھُوا گِریہ کران؟ حسینس پٮ۪ٹھ چھُوا گِریہ کرنہِ آمٕتۍ؟ تۄہہِ بنووا پنُن پان عزادار؟ عزادار بنووا پنُن پان؟ تُہۍ چھِوا ماتم دٲری کران؟ تُہۍ چھِوا حسینس پٮ۪ٹھ گِریہ کران؟ تُہۍ چھِوا حسین سٕنٛدِ ناوٕ ترٛیش بٲگراوان؟ تُہۍ چھِوا حسین سٕنٛدِس ناوس پٮ۪ٹھ گرِ لُکن مومنن بتہٕ کھیٛاناوان؟ مگر یہِ گژھِ نہٕ آسُن ہدف اَسہِ کینٛہہ بتہٕ کھیوٚن۔ اَسہِ گژھِ آسُن ہدف امام حسینس پٮ۪ٹھ گِریہ کرُن، عزادٲری کرٕنۍ، دِلہٕ سان، نیتہِ خلوٗصہٕ سان۔ آسہِ نا رسولِ خدا اَسہِ درمیان؟ فاطمہ زہرا آسہِ نا اَسہِ درمیان؟ کیٛازِ؟ تِم آسن نا گِریہ کران، تِم آسن نا ودان حسینس پٮ۪ٹھ۔ حسین مظلوم کربلا آسہِ کربلا کِس میدانس منٛز آز علی اکبرس نظر تراوان، علی اکبر، آز چھِ ہم پگاہ آسو نہٕ کِہیٖنۍ۔ اے قاسم، آز چھِ ہم پگاہ آسو نہٕ کِہیٖنۍ۔ آز چھُکھ مےٚ برونٛہہ کنہِ، صُبحن آسان تتھ میدانس منٛز ڈولان، اے علی اکبر۔ وقت ووت، وقت ووت، سُہ وقت تہِ، ییٚمہِ ساتہٕ حسین مظلوم کربلا علی اکبرس سجاوان، علی اکبرس وصیت کران۔ سُہ شب، سُہ نزدیٖک شب، سُہ دٔہِم شب، ییٚمہِ ساتہٕ علی اکبرس برونٛہہ کنہِ امام حسین گژھان، اے علی اکبر، صُبحن چھُے نیرُن، جان چھُے فدا کرُن بابہٕ سٕنٛدِس، پننِس بٔڑِ بابہٕ سٕنٛدِس دیٖنس پٮ۪ٹھ۔ ییٚمہِ ساتہٕ نیرکھ، اے علی اکبر، یہِ جان کرکھ قربتاً الی اللہ، فدا کٔرۍزِ رسولِ خدا سٕنٛدِس دیٖنہٕ خٲطرٕ۔ ییٚمہِ ساتہٕ علی اکبر علیہ الصلوۃ والسلام پننِس بابس رۄخصت ہٮ۪وان، نیران اَتھ میدانس کُن۔ نیران اَتھ میدانس کُن۔ زبان چھِ آسان علی اکبرس کُچھہِ، رشتہٕ دار چھِ آسان کُچھہِ۔ عزیزانِ گرامی، ییٚمہِ ساتہٕ اَتھ میدانس منٛز واتان، جنگ کران علی اکبر، شوٗبہِ پیغمبر اوس۔ دَپان امام حسین، بیٚیہِ امام حسینُن عیال اوس دَپان، ییٚمہِ ساتہٕ اَسہِ رسوٗلِ خۄداے سُنٛد دیٖدار اوس آسان کَرُن، أسۍ ٲسۍ رسوٗلِ خۄداے سُنٛد دیٖدار علی اکبرس وٕچھِتھ، اَسہِ اوس دیٖدار وٕچھان ٲسۍ أسۍ علی اکبر سُنٛد چہرے مُبارکس کُن، اَسہِ اوس رسوٗلِ خۄداے سُنٛد لول ژلان۔ مگر یِہوٚے علی اکبر ییٚمہِ ساتہٕ اجازت منٛگان، اَتھ میدانس منٛز یِوان، جنگ کران اور اَمہِ پتہٕ پنُن جان فدا کران امام حسینس پٮ۪ٹھ، دپان، اکھ فرصتہ میلے یِمن اَتھ لشکرس، ییٚمہِ ساتہٕ علی اکبر بر زمین آو، اکھ فرصتہ میلے لشکرس۔ دپان لشکرن ٲسۍ گُرۍ تھٲومٕتۍ تیار۔ جوانو، فکر کرٕنۍ چھِ۔ جوان علی اکبرس پٮ۪ٹھ چھِ أسۍ دپان، أسۍ کرو پنُن پان فدا، مگر سمجھ چھُ علی اکبر کِتھ پٲٹھۍ آو گُرۍ صٲبن کرٕ ریزٕ پان جُدٲیی، پنہٕ پنہٕ گٔے جُدا۔ علی اکبر علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ کربلا کِس زٔمیٖنَس پٮ۪ٹھ پیوٚو، نیزٕ آوُس جِگرَس، اور اَمہِ پتہٕ علی اکبر یژھان پننِس بابس صدا دیُن، مگر صدا چھُس نہٕ دِوان۔ دپان اکھ راوی اکھ روایت کران، دپان ہر شہیدن کٔر سلام، مگر علی اکبرن کٔر نہٕ سلام۔ تٔمۍ کوٚر وعلیکم سلام یا ابا عبداللہ۔